بیان کران، فرمان اُمتٕچ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ فرمان أمۍ سٕنٛدِس قرآنِ مبارکن پٮ۪ٹھ چھُ آرام ترٲوِتھ، أہنٛزِ کۄچھِ منٛز چھُ آرام ترٲوِتھ کائناتُک سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بڑِ بڑِ پٔرِو درود، جمعہ دۄہ چھُ درود پرنس زیادٕ فضیلت۔ حدیث مبارک اَنان، رسول کریمو فرموو، باقین دۄہن چھُ مےٚ تام درود یِوان واتناونہٕ ملٲیِک، مگر پانہٕ چھُس بہٕ سماعت کران جمعہ دۄہ پانہٕ درود محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے بڑِ بڑِ پٔرِو کیٛاہ؟ صلی اللہ علیہ وسلم۔ فرمان آرام کُس چھُ ترٲوِتھ؟ جناب محمد رسول اللہ۔ صلی اللہ۔ فرمان عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، مےٚ پیوٚو ٲخرت یاد۔ کیٛاہ پیوٚم یاد؟ ٲخرت۔ روزِ محشر مٲدان پیوٚم یاد، جنت تہِ پیوٚم یاد تہٕ جہنم تہِ پیوٚم یاد۔ عائشہ صدیقہ فرماوان، راوی کرن بیان، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سٕنٛدِ چشمانِ مبارکہ گوٚو اوٚش جٲری رۄب سٕنٛدِ خوفہٕ سۭتۍ، رۄب سٕنٛدِ ڈرٕ سۭتۍ گوٚو اوٚش جٲری، یوٗتاہ گوٚو اوٚش جٲری، یہِ اوٚش ووت رسول کریم سٕنٛدِس رویہِ مبارکس پٮ۪ٹھ پیوٚو۔ ییٚلہِ اوٚش پیوٚو رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس رویہِ مبارکس پٮ۪ٹھ، حضور علیہ السلامن اوس آرام ترٛوومُت، یِم گٔے بیدار۔ یُتھُے بیدار گٔے رسول اللہ صلی اللہ علیہ صلی اللہ علیہ وسلم۔ دوٚپنس، عائشہ صدیقہ، ژٕ کیٛازِ اوٚش کھاران؟ اے میٲنۍ شریٖکِ حیات، اے عائشہ صدیقہ، ژٕ کیٛازِ ودان؟ ژٕ کیٛازِ غمگیٖن؟ ژےٚ کیٛازِ اوٚش ہورمُت؟ عرض کوٚرُن، یا رسول اللہ، صلی اللہ۔ فداک امی و ابی، یا رسول اللہ، میون مول موج لٔگۍ قربان، میون جان لٔگۍ قربان، میانہِ سرتاج، میانہِ محبوب، ٲخرت حض پیوم یاد۔ کیٛاہ پیوم یاد؟ ٲخرت۔ ٲخرتُک مٲدان پیوم یاد، روزِ محشرُک مٲدان۔ خۄداے سٕنٛدِ خوفہٕ سۭتۍ چھَس وَدان، خۄداے سٕنٛدِ خوفہٕ سۭتۍ چھَس اوٚش ہاران۔ یہِ گٔے اُمتٕچ موج ہُنٛد حال، حضرت عائشہ صدیقہ۔ أمۍ سُنٛد خوفُک مقام کیٛاہ چھُ، عالم کیٛاہ چھُ؟ ییٚلہِ اُمتٕچ موج وَدِ رۄب سٕنٛدِ خوفہٕ سۭتۍ، تیٚلہِ کَمہِ آیہِ گوٚو سانہِ ماجہِ بیٚنہِ خۄداے سٕنٛدِ خوفہٕ سۭتۍ اوٚش ہاران؟ مگر اتھ چھُ الٹہٕ۔ نارا، بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل عیال از نارِ جہنم۔ یِمن ماجن بیٚنٮ۪ن لباس چھُ امہِ آیہِ آسان کہِ انسان چھُ منٛدچھان۔ ییٚمہِ آیہِ چھُ ڈُپٹہٕ آسان، مَس چھُ کھُلن کھُلا یَلہٕ آسان۔ امہِ آیہِ چھِ زیٖنت آسان بنیمٕژ سانہِ ماجہِ بیٚنہِ۔